السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ آز چھِ زِناہَس متعلق یہِ انفارمیشن، ییٚمہِ آیہِ مےٚ واتنو تۄہہِ نِش۔ تۄہہِ چھو ذمہٕ دٲری، تُہۍ تہِ کٔرۍزیو باقی تام یہِ شیئر۔ اور گُزٲرِش چھم یہِ، ویڈیو کلپ وٕچھِو اینڈس تامَتھ۔ امہِ ویڈیو کلپہِ ذٔریعہٕ میلہِ اَسہِ یہِ ہدایت اکھ، اکھ جذبہٕ اکھ، یہِ أسۍ پننٮ۪ن گرن منٛز کنٹرول ہٮ۪کو کٔرِتھ۔ سٲلِم کنٹرول چھِ ییٚلہِ پننٮ۪ن گرن منٛز أسۍ کرو، أسۍ سامعیٖن سٲلِم بوزن وٲلۍ کرن، وٕچھن وٲلۍ کرن، گرن منٛز کرو کنٹرول، ادٕ میلہِ اکھ امن، اکھ اسلامُک امن۔ ادٕ ونو أسۍ، أسۍ چھِ داغدارِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چلو پننِس ٹاپکس کُن۔ رب کائنات فرماوان، لا تقربوا من الزنا۔ رب سُنٛد اعلان، زِناہَس قریب مہ گٔژھِو کینٛہہ۔ یتھ رب ونہِ زِناہ قریب مہ گٔژھِو کینٛہہ۔ یہِ کٲم کۭژاہ آسہِ غلیظ، یہِ کٲم کۭژاہ آسہِ ناپاک، یہِ چھِو تُہۍ بخوٗبی پٲٹھۍ پانہٕ تہِ زانان۔ اگر أسۍ آز بازرن منٛز گژھان چھِ، اکھ مومن اکھ، اکھ مسلمان اکھ، یُس واقعی آسہِ، بہٕ چھُس مسلمان، داغدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ ونان، بہٕ وسہٕ نہٕ بازر۔ یہِ أسۍ بازرن منٛز بے حیٲیی وٕچھان چھِ، اللہ بچٲیِن، اللہ بچٲیِن۔ یہِ أسۍ پننٮ۪ن دولت خانن منٛز، پننٮ۪ن گرن منٛز بے حیٲیی وٕچھان چھِ، رب بچٲیِن تمے نِش تہِ۔ تمے سببہٕ پیوٚو مےٚ یہِ ونُن، پننٮ۪ن گرن منٛز کٔرِو گۄڈٕنٮ۪تھ کنٹرول۔ مول درٛاو، بوے درٛاو، ماجہِ پٮ۪ٹھ چھِ، بیٚنہِ پٮ۪ٹھ چھِ ذمہٕ دٲری سپدان، یہِ کرِ پننہِ کورِ کنٹرول۔ ییٚمہِ ساتہٕ یہِ پننہِ کورِ برونٛہہ کنہِ ووٚن، رب چھُ زِناہس تہِ بخشان، أمِس کورِ کیٛاہ ہدایت میلہِ؟ یُس موج کورِ تھی وۄنۍ بُرٲیِن چھُ رب بخشان، کینٛہہ چھُنہٕ پرواے، وۄنۍ چھکھ لۄکٕٹ، کلس پٮ۪ٹھ چھِنہٕ دٔج تہِ تھاوٕنۍ کینٛہہ۔ موبایل آو کورِ رٹنہٕ، أمِس آیہِ نہٕ نصیحت کرنہٕ کینٛہہ، أمِس آو نہٕ ہدایت کرنہٕ کینٛہہ۔ یہِ موج چھِ کران پردٕ، یہِ چھِ أمِس ہوا دِوان۔ اور وقت واتان چھِ، کوٗر چھِ کران تہس نہس أہنٛدِس مٲلِس ماجہِ ہٕنٛدِس عزتس۔ اکھ کنٹرول اکھ چھِ پننٮ۪ن گرن منٛز کرُن۔ اکھ علماء، اکھ مولوی کوتاہ کنٹرول کرِ؟ کٲنٛسہِ ہٕنٛدِ گرِ چھِ کوٗر ژلان، گرُک خاندار چھُ مولوین لیٚکچاران۔ یی پزیا؟ گرٕچ کوٗر چھِ ژلان، اِمامن چھِ لیٚکہٕ پٮ۪وان۔ یی پزیا؟ ژےٚ گٔے نہٕ پننِس گرس منٛز کنٹرول۔ اکھ مولوی کتہِ ہیٚکہِ پوٗرٕ کشمیٖرس کنٹرول کٔرِتھ، چاہے کُنہِ تہِ مکتبِ فکرُک ٲسِن؟ کٲنٛسہِ ہٕنٛدِس گرس منٛز چھِ پھکھ تہٕ مولوی چھِ ٹارگیٹ بناوان۔ میانہِ نوجوانو، میانہِ بیٚنہِ یِم وٕچھان چھِ یہِ ویڈیو کلپ، ییٚلہِ نہٕ پننٮ۪ن گرن منٛز أکِس نفرس ستن نفرن کنٹرول گوٚو، اکھ مولوی کتہِ ہیٚکہِ پوٗرٕ وادی کشمیٖرس کنٹرول کٔرِتھ؟ یہِ چھِ اَسہِ سٲرمٮ۪ن ذمہٕ دٲری سپدان۔ أسۍ کرو گۄڈٕنٮ۪تھ پننٮ۪ن گرن منٛز کنٹرول۔ ہر کانٛہہ کنٹرول کرِ پننٮ۪ن پننٮ۪ن گرن، آٹومیٹک گژھِ سٲرمِس وادی کشمیٖرس کنٹرول۔ بہٕ کرٕ پننہِ وادی کشمیٖرٕچ کتھ۔ یُس زِنا چھُ، یہِ چھِ اکھ مٔکٕر کٲم، ردی تریٖن کٲم۔ رب فرماوان، اتھ قریب ما گٔژھِو کینٛہہ، لا تقربوا من الزنا، اتھ قریب ما گٔژھِو کینٛہہ۔ اگر اسلامک حکم یُس زِنا کرن وٲلِس چھِ دِوان، یہِ دیُن چھُ أمِس زِنا کرن وٲلِس، چاہے سُہ لڑکہٕ یا لڑکی آسہِ، یِمو غلط پانہٕ ؤنۍ کوٚر، پتہٕ چھِ مٲلِس تہِ لگان یہِ پاے، پتہٕ چھِ لگان یہِ ماجہِ تہِ پاے۔ ییٚلہِ یہِ قریب گوٚو، اَڑٮ۪ن ہٕنٛدۍ گرٕ چھِ اَتھ زِناہَس پٮ۪ٹھ چلان، موج چھَنہٕ کِہیٖنۍ وَنان۔ مول چھُنہٕ ٹوٹل کِہیٖنۍ ونان۔ پنُن ایمان تہِ ضایع اور ہُمن زِنا کرن والٮ۪ن ہُنٛد ایمان تہِ ضایع۔ أکِس مٲلِس تہٕ أکِس ماجہِ چھُ حق تہٕ فرض بنان، یہِ کرِ پننٮ۪ن گرن منٛز کنٹرول، یہِ بنایہِ اولاد صالحین۔ ہر کانٛہہ بچہِ چھُ زٮ۪وان مُسلمان، پتہٕ چھِ تربیتس پٮ۪ٹھٕے قٲیِم۔ أمِس کُس تربیت دِکھ ژٕ؟ اسلامُک قوانین چھِ، اگر لڑکی تہٕ لڑکن پانہٕ ؤنۍ زِنا کوٚر، أمِس دِیِو 60 دُر، یعنی کہِ 60 کوڑٕ دِیِو۔ 60 کوڑن منٛز ہیٚکہِ نہٕ نیٖرِتھٕے۔ سُہ چھُنہٕ ووٚتھمُت تہٕ 60 کوٚر موت دی تٔتی، 60 برٛونٛہٕے مَرِ۔ اسلٲمی قوانین، پننٮ۪ن گرن منٛز چھِ اسلٲمی قوانین اَسہِ لاگوٗ کرٕنۍ۔ میانیو نوجوانو، ویڈیو کلپ وٕچھن والیو، اگر خاندر کٔرِتھ یِمن آسہِ لڑکس یا لڑکی، پتہٕ گژھن یِم گرفت زِناہس منٛز۔ اسلٲمی قوانین چھِ، یِم کٔرِو سا سنگسار۔ نتہٕ تھٲیِو دیوارس پٔتۍ کِنۍ اور دیوارے دِیِو پٮ۪ٹھ کٔرِتھ۔ یعنی کہِ یِم مٲرِوکھ، مگر کنیو سۭتۍ، دیوار تُلِکھ دِیُکھ پٮ۪ٹھ کٔرِتھ۔ تۄہہِ آسیو یہِ واقعہ یاد، ییٚلہِ اکھ خاتوٗن آیہِ در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلمس نِش، یا رسول اللہ، مےٚ حض کوٚر غلط، مےٚ حض کوٚر زِنا۔ وۄنۍ زِنا کوٚرُتھ، پتہٕ کیٛاہ گوٚو؟ ووٚنُن، مےٚ حض چھُ بچہِ حمل، یعنی کہِ بچہِ چھُم یٔڈِ منٛز۔ فرمونس نبی کریم صلی اللہ علیہ وسلم، اے خاتوٗن، نیر گژھ، دِ أمِس بچس جنم۔ بہرحال، یہِ بچہِ زاو اور یہِ خاتوٗن آیہِ در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلمس نِش۔ یا رسول، بچہِ حض زاو۔ نبی کائناتن فرمونس، رحمتٕکۍ نبیَن فرمونس، نیر گژھ، أمِس دِ دۄد۔ بہرحال، یہِ دۄد لوگُن چیوٚن۔ یا رسول اللہ، ییٚمہِ ساتہٕ یہِ کھیوٚن لٲگۍ، یہِ کھیوٚن چیوٚن، پتہٕ ییٖزِ ہے یور۔ اوب ژوب کرہس، پتہٕ ییٖزِ ہے یور۔ بہرحال، یہِ خاتوٗن آیہِ در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلمس نِش۔ یا رسول، یہِ حض مۄکلوم دۄد تہٕ یہِ حض چٮ۪وان چھِ آزٕ، اوب ژوب حض کوٚر مےٚ یا رسول اللہ أمِس۔ مےٚ خٲطرٕ کیٛاہ حض حُکُم چھُ یا رسول اللہ؟ نبی تاجدار صلی اللہ علیہ وسلمن فرمون، ووٚنُکھ، أمِس خٲطرٕ چھُ لاگوٗ قانوٗن، أمِس خٲطرٕ چھِ اسلٲمی قوانین، یہِ کٔرِن سا سنگسار۔ یعنی کہِ أمِس دِیِو سا کنہِ دٔرِتھ، یہِ مٲرِن کنیو سۭتۍ۔ یِمن نکاح آسہِ کٔرِتھ، اگر تِم گژھن زِناہس منٛز مبتلا، تِم چھِ کران کیٛاہ؟ کنہِ بُزۍ کران، یعنی کہِ کنیو سۭتۍ مارٕنۍ۔ اگر أسۍ ترٛاوو أزکٮ۪ن حالاتن پٮ۪ٹھ نظر، کۭژاہ بُرٲیی چھِ۔ آز چھُ کھۄژان اِنسان وننس، أکِس بٲیِس چٲنۍ بیٚنہِ چھِ خراب۔ کھۄژان چھِ اَمہِ سببہٕ، خبر یہِ ما دگہِ اورٕ۔ أکِس مٲلِس چھُ کھۄژان، وَل سا چٲنۍ کوٗر ہسا چھِ خراب۔ اورٕ چھُ کھۄژان، یہِ ما ہسا دگہِ، یہِ ما والہِ اورَے مےٚ پوزار۔ ہر کانٛہہ کٔرِو پننٮ۪ن پننٮ۪ن گرن کنٹرول۔ اَمے سببہٕ پیٚیہِ مےٚ یہِ ویڈیو کلپ بناوُن ضروٗری۔ مےٚ ووٚن، یہِ انفارمیشن چھِ ضروٗری وَنُن۔ تُہۍ چھِو خطاب بوزان، چاہے کانٛہہ تہِ مُبلِغ آسہِ، کُنہِ تہِ طبقُک آسہِ، یہِ چھُ ہر کانٛہہ وَنان، یہِ بُرٲیی مےٚ ووٚن تفصیٖل سان، اَمہِ موٗجوٗب پیٚیہِ مےٚ یہِ ویڈیو کلپ بناوٕنۍ۔ پننٮ۪ن گرن منٛز کٔرِو خصوٗصاً کنٹرول، خصوٗصاً کٔرِو کنٹرول پننٮ۪ن گرن منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔